Selamun aleyküm ve rahmetullahi ve berekatuhu. Elhamdülillahi rabbil alemin. Vessalatu vesselamu ala Muhammedin ve ala alihi ve ashabi ecmain. Amma ba'd. Nazirin-i kiram, az video çi menişen ekiz dön molviyen hind. Gornuk çu atmazan ak jahile ajal yatmanu isi jahile mutlak ak badgami ak molvi. Yemis mutlak as kiya video am bonti çi karimit. Abdul Gani Nauk emis mutlak yasa zankari mele vinyasamat. Suçu ye yus emsin hamsaye unki yahasa çu سُہ شخص یم فارسی پوٚرمُت چھُ دینی علومن سۭتۍ چھُنہٕ أمِس کانٛہہ وابستگی کینٛہہ اور اوے چھُ یہِ قۄرانہِ مجیٖد کٮ۪ن آیاتن مُختلِف تعویٖلات تہٕ تحریٖبات کٔرِتھ عوام الناسس انٛدر مُختلِف شوشہٕ ترٛاوان مُغالدٕ ترٛاوان تہٕ یِتھٕے پٲٹھۍ چھِ یِم اکھ آیت سورہ حدیٖدٕچ انان وانزلنا الحدیٖد فیہ بأس شدید ومنافع للناس اتھ پٮ۪ٹھ چھُ یہِ اکھ سوال اکھ پرژھان اوٚتتھ تامتھ اوس یہِ مولوِین سوال پرژھان وۄنۍ چھُ یہِ کیاہ چھِ وَنان یَتھ اللہ تعالیٰ سوال کَرنہِ کھوٚتمُت تُہۍ وٕچھِو گۄڈنٮ۪تھ اَتھ ویٖڈیو تہٕ پَتہٕ کَرو اِنشاء اللہ اَتھ پٮ۪ٹھ تذکرٕ اللہ تعالیٰ وۄنۍ اَن زَلن حدیٖد مےٚ ہَسا کوٚر شِستٕر تہِ نٲزِل وۄنۍ دوٚپ خۄدایَس وَنہٕ بہٕ تُہۍ بٔہرِو نہٕ وَننَس مےٚ سۭتۍ چھِ تَس بہٕ چھُس منٛز ژُہان تہِ تَس سۭتۍ منٛز یاران تہِ لَگان بہٕ وَنَس یہِ کہِ مےٚ چھُ اَتھی وَس پوٚتُس ہے خۄداے میانہِ ہسا قۄران تہِ توٚر اَسہِ فِکرِ یہِ تہِ کوٚر ژےٚ نٲزِل کیٛازِ یورٕ چھُنہٕ یورُک کینٛہہ ترٛکَر تہِ چھےٚ کَم زیادٕ بہٕ دَپان ہسا یہِ تہِ گٔے مٲن اَسہِ ییٚتٮ۪ن وۄنۍ دَپ شِستٕر کَتہِ کوٚرُتھ ژےٚ نٲزِل شِستٕرے ہو کہِ آنٛگنَس منٛز میٖنِس چھُ یے وَتہِ پٮ۪ٹھ چھُ یے ٹَچَن تہِ لاگان چھِ اَمہِ وَرٲے نے وٕنکٮ۪س کِہیٖنۍ یے بَٹہٕ والنہِ اَنان چھِ یے وانَن پٮ۪ٹھ چھُ وٕنکٮ۪س شِستٕر ہو کیٛاہ سٲنِس اَتھ وَتہِ پٮ۪ٹھٕ یہِ شِستٕر چھُ یہِ کَتہِ کوٚرُتھ ژےٚ نٲزِل یہِ چھُس بہٕ وَنان تَس مگر سُہ چھُ مےٚ وَنان مےٚ کوٚر نٲزِل پوٚز کُہُنٛد آسہِ پوٚز آسہِ تُہُنٛدُے بہٕ کیٛاہ ہیٚکہٕ ؤنِتھ خبر اَگلہِ ہیٚو کٲم اَگلہِ ہیٚو شِستٕرَس اگر آسہِ ہے اَتٮ۪س سُہ گوٚژھ بَنُن وۄنۍ خلق نَل حدیٖد بیٚیہِ کوٚر مےٚ شِستٕر بَنوو تہٕ سُہ اوس پوٚزٕے تٔمی چھُ بَنومُت یہِ سورُے کینٛہہ شِستٕر تہِ بَنوو تٔمی کیٛازِ یہِ چھُ زٔمیٖنہِ منٛز بَنومُت مگر سُہ چھُ وَنان ییٚتٮ۪تھ وۄنۍ اَنزَل نَل حدیٖد مےٚ کوٚر نہ شِستٕر تہِ نہٕ بہٕ کھٮ۪مہٕ وۄنۍ عقیٖقہ اَتھ پٮ۪ٹھ کٔرِو تُہۍ غور پنٛنہِ جایہِ یہِ کیٛاہ دٔلیٖل آسہِ تۄہہِ ناظریٖن کِرام یہِ کِتھ پٲٹھۍ چھُ وۄنۍ سامعیٖنَن وَنان کہِ وۄنۍ پرٛژھ وۄنۍ ہسا پرٛژھٕ بہٕ خۄدایَس سوال تُہۍ ہیٚکِو نہٕ پرٛژھِتھ کینٛہہ کیازِ بہٕ ہسا چھُس نعوذ باللہ نعوذ باللہ ثم نعوذ باللہ تٔمِس سۭتۍ کُنہِ ساتہٕ جھگڑٕ کران یہِ کُس تعلیٖم یہِ دِوان عوام الناسَس برونٛٹھ کَنَتھ اور یِم بوزن وٲلۍ کٕم چھِ أمِس آسان برونٛٹھ کَنَتھ أمِس جہلہِ اَجلہِ اِنسانَس بہٕ ہسا چھُس تٔمِس سۭتۍ کُنہِ ساتہٕ جھگڑٕ لاگان اور بہٕ ہسا چھُس تٔمۍ سُنٛد وٕچھان ہیٚور کُن چھُ نظر ترٛاوان پَتہٕ چھُکھ دَپان بہٕ ہسا چھُس وٕچھان ییٚلہِ کہِ زَن اَمبیاے کِرامو منٛز کوٚر نہٕ کٲنٛسہِ وٕنِس تام یہِ دعوا ہیٚور کُن وٕچھِتھ کہِ بہٕ ہسا چھُسَن خۄداے وٕچھان اور اَمہِ پَتہٕ چھُ یہِ سوال ترٛاوان سورہ حدیٖد کِس آیتَس پٮ۪وان انزل الحدیٖدہ اللہ تعالیٰ ہَسا ووٚن مےٚ ہسا کوٚر نٲزِل شِشتٕر اور اَمہِ پَتہٕ چھُکھ دَپان چھُکھ ہے اَسہِ وٕچھ نہٕ کُنہِ جایہِ نٲزِل گژھان شِشتٕر شِشتٕر چھُ آنٛگنَس منٛز شِشتٕر چھُ آسان بازرَس اَندَر کُنَن سُہ شِشتٕر چھُ وَتَن پٮ۪ٹھ آسان مگر اللہ تعالیٰ کیٛاہ وَنان یہِ انزل الحدیٖدہ اَصٕل چھُ یہِ اکھ شیطٲنی مُغال تہٕ ترٛاونٕچ کوٗشِش کران اکھ یہِ ہسا یہِ پَنٕنۍ کینٛہہ یَتھ اَکہِ فہمہٕ فراستُک دَبدَبہٕ یَژھان قٲیِم کَرُن أکِس چٲڑِس تہٕ یہِ ہسا یہِ کَم عقل عوام الناسَس کہِ شاید چھُس بہٕ یِمن سوالن جواب زانن وول حظ ہے بہٕ ہسا چھُس دَپان وۄنۍ اَنزَل الحدیٖدہ اللہ تعالیٰ ہن کیازِ ووٚن مےٚ کوٚر شِشتٕر نٲزِل شِشتٕر تہٕ کوٚر مےٚ نٲزِل یہِ کیاہ وَنان اللہ تعالیٰ شِشتٕر کوٚر مےٚ نٲزِل اَسہِ وٕچھا کٲنٛسہِ شِشتٕر گوٚو نٲزِل حالانکہِ اللہ تعالیٰ ہسا گوٚژھ وَنُن وَ خلق الحدیٖدہ مےٚ ہسا کوٚر شِشتٕر پٲدٕ یہِ چھُ دِوان یورے مَشوَر خۄدایَس گوٚژھ یہِ وَنُن وَ خلق الحدیٖدہ مےٚ ہسا کوٚر شِشتٕر پٲدٕ اور یہِ چھُ یہِ ہسا یہِ المیا وٕنکیٚسَن عوام الناسَس اَندَر یُتھ جہلہِ اجہل چھُ وٕنکیٚسَن پیٖڑِ پٮ۪ٹھ کھٔسِتھ یہِ ہسا یہِ مُغال تہٕ ترٛاوان اور اَمہِ پَتہٕ چھُ یہِ سوال ترٛاوُن وۄنۍ اَنزَل الحدیٖدہ اَمیُک مطلب کیٛاہ گوٚو اَسہِ ہَسا توٚر یِہن فِکرِ قۄران گوٚو نٲزِل یہِ توٚر اَسہِ فِکرِ ترٛکٕر گٔے نٲزِل یہِ توٚر اَسہِ فِکرِ مگر یہِ تہِ چھُنہٕ تَران اَسہِ فِکرِ وۄنۍ اَنزَل الحدیٖدہ کیٛاہ گوٚو ژےٚ کَتہِ تَری یہِ چیٖز فِکرِ اور یہِ چھُکھ سوال ترٛاوان ژٕ عوام الناسَس اَندَر وۄنۍ اَنزَل الحدیٖدہ تیٚلہِ کیٛاہ گوٚو یہِ کیٛاہ گوٚو نٲزِل گژھُن اَتھ پٮ۪ٹھ پرٛژھُن أسۍ تہِ سوال ژےٚ اگر قۄرانہِ مجیٖد کِس اَتھ چیٖزَس پٮ۪ٹھ ژٕ دَپان چھُکھ ہے وۄنۍ اَنزَل الحدیٖدہ آو شِشتٕر کوٚر مےٚ نٲزِل تیٚلہِ کیٛاہ قۄرانہِ مجیٖد وَنان ییٚتٮ۪ن سورہ زُمرَس اَندَر شیٚیمِس آیتَس اَندَر وۄنۍ اَنزَل لَکُم مِنَل اَنعامِ سَمانِیَت اَزواج مےٚ ہسا کٔرۍ تُہنٛدِ خٲطرٕ لَکُم تُہنٛدِ خٲطرٕ کٔرۍ مِنَل اَنعامِ چارپایَن اَندَر یعنی مَویشِیَن اَندَر سَمانِیَت اَزواج مےٚ کٔرۍ ٲٹھ جوڑٕ چاروایَن ہِنٛدۍ مَویشِیَن ہٕنٛدۍ تُہنٛدِ خٲطرٕ نٲزِل اَتٮ۪ن تہِ آو وۄنۍ اَنزَل یعنی چاروایَن خٲطرٕ آو تہِ اَنزَل اِستعمال کَرنہٕ مےٚ کٔرۍ تِم نٲزِل ٲٹھ قٕسمٕکۍ چاروٲے ٲٹھ قٕسمٕچ چوپایہِ مَویشی یہِ کیٛاہ اللہ تعالیٰ تیٚلہِ اَتٮ۪ن وَنان اَصٕل کَتھ یَتھ ژےٚ عقلہِ منٛز تھاوٕنۍ لایق چھے سۄ چھِ یہِ اللہ تعالیٰ ہَن ییٚمہِ ساتَن اِنسان بَسو اللہ تعالیٰ ہَن ییٚمہِ ساتَن اِنسان بَسو دُنیاہَس اَندَر یَتھ زٔمیٖنَس اَندَر اور أمۍ کٔرۍ أمۍ سٕنٛدۍ
ضروریات پور انسانس چھ دوی قسمک ضروریات دنیا سند اکھ ضرورت چھ امس دنیاوی بیاک ضرورت چھ امس اخروی اور یم دنوی ضروریات کر اللہ تعالی ان امسن پور دنیاوی ضرورت اندر چھ یتھے پٹی اللہ تعالی ان سوز ششتر امسن خاطر اللہ تعالی ان کر یا سی مویشی امسن خاطر پد یا دنیا سند اگر چھ ورن انزل کت پٹ سوز اللہ تعالی ان کت پٹ ان دنیا سند یہ چھ اللہ تعالی زان یہ تیسری مثال گمت سمجھ پگہ یہ سا کوکر آیا گوڑ کن ٹھول آو گوڑ چاہے کوکر آیا گوڑ کن ٹھول آیا یہ اللہ تعالی زان یہ اللہ تعالی سنس کیا یہ انسان سن ضروریت خاطر اللہ تعالی دنیا اندر یہ چیز پید کرم اور سہس پیون سوال تراؤن آج یہ سا جہلی اجہل انسان یہ دنیا ضرورت اوے قرآن مجید اتن ون وہ انزل الحدید فیہ بأس شدید ات اندر سختی ات اندر سختی کیا ات مجھے اللہ تعالیٰ تھومت یہ چیز تیل تمن جائیں استعمال گھن و منافع للناس ات من نفع لکن خطر یہ ششترس متعلق اللہ تعالیٰ فرما رود سوال یہ کت آو ات متعلق سائنس ون واتن و انزل الحدید سائنس ووت ووت ون ووت انکشاف آز سائنس کر چیزس پہ کہ اس ہسا یہ ششتر بوز کت پہ آو یہ ششتر نازل کر ششتر یہ نسا چھ سان نظام شمسی یا زمین یہ ہسا یہ کم پروڈکٹ کی بلکہ ششتر بننے خاطر ہسا چھ اک خاص درجہ حرارت ضرورت یس نہ سنس نظام شمسی اندر یا زمینس پہ کی اور اصل ہسا چھ وجہ گھن یہ سپر نووا کے ذریعے بنان کن تارکس اندر اس تارک آفتاب کھت بوڑ آسان اور آفتاب کھت بڑ تارک چھ سنس کہکشا یس ملکی وے یت ونان تات اندر تات گلیکسی اندر چھ آفتاب کھت بڑ تہ حرارت ول تارک یم نہ سانین اچھن تل ونکس کی اچھن آفتاب یوت وچن یمن اندر سپر نووا کے ذریعے ششتر چھ بنان اور یم ساتن تات مز پتہ یہ سا یہ تمیک ماد یم ساتن فٹن چھ یم ساتن سو یہ سا یہ سو تارک فٹن چھ تات مز میٹیورس تہ میٹیورائٹس گژھن میٹیورس تہ میٹیورائٹس یعنی تم تارک کھنجا پھہلن یا سپیسس اندر اور تم چھ تم تارک کھنجہ پیون کنہ سیارس پہ پت اور تمن من ثنمت پرسنٹ آسان آئرن ثنمت پرسنٹ آئرن اور یہ اتھے پہ اللہ تعالیٰ یت زمینس پہ انتظام کورمت ششتر کیا ونکس ووت سائنس ات چیزس پہ کہ اللہ یہ ہسا آمت تارک کھنجہ میٹیورس میٹیورائٹس کثرت سان زمینس پہ گرمت اکس وقت اندر کثرت سان گرمت یہ خان ونکس نیران بڑ بڑ خان ونکس نیران زمینس اندر تم ششتر خان سہ وجہ کہ تم میٹیورس تو میٹیورائٹس شہاب ثاقب یمن ونان تم پیمس زمینس پہ تمہ سات یہ انزل الحدید و انزل نل حدید مے ہسا کور ششتر نازل اللہ تعالیٰ نازل کورمت نت کیا کورمت ثی ون جہل اجہل یہ سا یہ سا یہ کت پہ اللہ تعالیٰ ونان مے ہسا کور نازل اور اس شہاب ثاقب میٹیورس میٹیورائٹس اہد ذکر قرآن مجیدس اندر تمت کر صورت جنس اندر چھ یہ آیت نوس اندر جن چھ ونان جن پانس متعلق یم سات ہسا اس کیا چھ ونان یت گسن آسمانن اندر سا خبر بوزنی سا آواز بوزنی اللہ تعالی یم ساتن فرشتن اوس منائدی کرن پتہ ہسا یم ساتن یہ ہسا یہ رسول اکرم صلی اللہ علیہ وسلم دار وقت ووت پتہ آئے ات مز پہر بڑھاون اور تم پہر آئی ات پٹھ تہ بڑھاون اللہ یم جن چھ پانے اعتراف کرن فمن یستمی الان یجد له شہاب الرصد یل اس پت کان اس دیون سائن خطر اس گسن شہاب الرصد سائن خطر اس شہاب ثاقب شہاب الرصد تم تارک کھنج شولا تم اس سائن خطر آسن تیار یم چلاو نہ اس پٹن یو سو ونی اس یاس جہل متعلق یاس یہ ششتر پت پٹھ نازل گومت بہرحال بیاخ ویڈیو چھ اس ات اندر بیاخ ویڈیو یہ چھ اک بریلوی مولوی صاحب یاس یہ واز پڑن کت تام گوڑ بوجھو تم سن ویڈیو پت کرو ات پٹھ تذکرہ اللہ حضرت اپنے عصر کے اپنے وقت کے مسلم سائنٹسٹ سبحان اللہ اعلیٰ حضرت پنے وقت کے سائنٹسٹ اعلیٰ حضرت بہت ساری ایسی تھیوریز دی ہے جو اس وقت کے سائنسدان ان تھیوریز کو دیکھ کر ان کا جواب نہیں لا سکے تو وچھو اکھ لکٹ کت کرو سمپل یس غالباً تم ہر کس ایسی پڑھم تھیوری یس پیتھاگورسن دپن ارتھ ریوالوز اراؤنڈ سن یہ ساری پڑھم لیکن اگر اس تھیوری وچھو یہ اسلامی قوانین اسلامی نقطۂ نظر خلاف اور رب تبارک و تعالیٰ سے اس کلام خلاف
تکیج رب تبارک و تعالیٰ ہن چھو قرآن اسمان فرمومت کی اس زون تا آفتاب چھو تم چھو مسخر لیکن زمین متعلق یہ آون بند زمین متعلق فرمو رب العالمین یہ کہ اگر نہ رب العالمین یت زمین اس قرار دی کے تل کوش تو ایمن یوسف قرار دی یل اعلی حضرت صاحب یہ بوچ کہ مخالفین دشمنان اسلام چھ مختلف محاذن پر مختلف طریقوں سے ہوان دین اسلام اس حملہ کرن احکام اسلام ان ہوان حملہ کرن لیکن اعلی حضرت کھڑے ہو گئے اور چلا کے گویا یہ کہہ دیا دل کے رضا ہے خنجر خوخار برکبار ادا سے کہہ دو خیر منائے نہ شر کرے سبحان اللہ اور اعلی حضرت ان کی اس تھیوری کا رد کرتے ہیں اور فرماتے ہیں یہ زمین ساکن ہے زمین حرکت میں نہیں زمین چھن آفتاب اس اندین نسان کے بلکہ چھو آفتاب تو زون ات زمین اس اندین نسان ام پت کم سے کم اکت پونس دلیل ام کس رد اس پیش کرن اعلی حضرت وچھو تو یا ویڈیو اس اندر بیاخ مولی صاحب آکے مس پہل کی امی جماعت ایک بڑی بار یا صحیح علماء کرام چھے مسد واز بڑ سرور سان بوزن یہ چھے اصل کات چھے تقلید چھے یہند احمد رضا خان بریلوی اس یا سا یہ یم صدی ہند سائنٹسٹ تم ووت کہ زمین ہسا ساکن لہٰذا زمین ہسا ساکن پتہ کیا ونان کس کیا ونان زمین ساکن اتھ ونان تقلید اندھی تقلید ات ون اور تم ہسا دت ہتہ کھوتہ زیادہ دلائل زمین ساکن آسنس پہ تم کتن تم دلائل قرآن مجید اندر نہ حدیث اندر کن شے ذکر آمت کر زمین ساکن کن شے چھ ذکر آمت ساکن یہ زمین ہسا ساکن اور یہ ونان کہ ات اللہ تعالیٰ ہسا دیت قرار کس قرار کت پہ دیت اللہ تعالیٰ کہ پہاڑ ہسا آئے ات پہ تراؤن یا حدیث اندر مسند احمد اندر رسول اکرم صلی اللہ علیہ وسلم فرمود یم سات ہسا اللہ تعالیٰ زمین بنو امی ہسا لوگ ہلن یہ رود نہ بیلنسس اندر کی پتہ ہسا آئے ات پہ پہاڑ تراؤن یم سی قرار روٹ ات مز کت حدیث اندر تی کت اس واضح الفاظن اندر کہ زمین ہسا ساکن ہاں بیلنس آئے ات کرنا بیلنس یت پہ سمندر اندر کشتی آسان پکان یم سات امی مز لوڈ ان لوڈ کر یعنی یم سات ان لوڈ ایون کرنے چھ یہ ژڑی روزان پتہ چھنہ سا بیلنس روزان یہ دچھن کووڈ گژھان یم سات یوتا یہ سا پتہ اس ات پہ تراؤن ایون یعنی ات پہ لوڈ ایون کرنے چھ ات پہ چیز کھاڑنے چھ یہ امیک توازن چھ برقرار روزان اور یہ توازن برقرار اسی چیز سمندرس مز پکان تسی پٹھ آو زمین اس تہ توازن تھاؤن پہاڑو سی نہ ات مز یہ ثابت گھن کن زمین یہ سا یہ ام سی ہسا زمین بنانا ساکن یہ خلاص اندر یہ خلاص اندر چھ کتھ پتہ خلاص اندر لہٰذا ات مز ہیکہ کمزوری کنس تہ اسہ کنس عالمس ہیکہ کمزوری اسہ کنس مفسرس ہیکہ کمزوری اسہ کیازہ یہ الگ اک علم اک تتھ چھ ونان علم فلکیات یم امیک ماہرین چھ زانن بہرحال ات سلسلس اندر کیا چھ قرآن مجیدن بیان کورمت قرآن مجیدن چھ سورہ انبیاء اندر تریمس آیتس اندر بیان کورمت وہو الذی خلق اللیل والنہار والشمس والقمر کل فی فلک یسبحون تم ہسا کر دو رات پد یہ دو رات کت پہ بنان دہ رات وہو الذی خلق اللیل والنہار ات مجھے اشار یہ تم کور پد دو رات یہ دو رات کت پہ بنان یہ دو رات بنان زمین ہند گردش سی یہ زمین ہند گردش سی بنان ات پہ نچان بیت پہ نچان اخ چکر آفتابس اند ترین ہتن تو شہٹن دہن کر چکر بیا چکر یت پہ دہ رات ثوہ گھنٹہ کر اور زون ات اند نچان یہ آفتابس اندین نچان سیارن اندر نچان پن آربٹن اندر اور یہ ونان وشمس ول قمرہ کل فی فلکی یس بہون ہر کھانچ پن مدارن اندر تیرن یت ونان انگلش اندر ایکسیز نظام شمسی اندر یہ مدار ایکسیز اگر ثہ قرآن مجید پڑھ ہے قرآن مجید اندر یل فرعونن یم سات سوال پرس موسیٰ علیہ السلام دس فمن ربکما یا موسیٰ فمن ربکما یا موسیٰ چون رب کس کیاز فرعون اس پنس پانس رب زان مگر فرعونن یل پنس رب سز دعوت دس دس فمن ربکما یا موسیٰ اے موسیٰ چون رب کس تم ونس قال ربنا الذی اعطی کل شیء خلقہ ثم ہدا یہ موسیٰ علیہ السلام تیل ونان امس فرعون جواب قال ربنا الذي اعطى كل شيء خلقه میون رب سو یم ہر کھانا چیز پید کور پنس صورت اندر کل شيء خلقه ثم ہدا پتہ دسنس ہدایت اس ثم ہدا ہدایت دوئی قسم اک گو خاص بیا گو عام یہ عام ہدایت اللہ تعالیٰ ہر کل شيء خلقه کلس اندر آو بے جان تہ جاندار تہ زمین زون آفتاب یہ بے جان اندر کل شيء خلقه ثم ہدا پتہ دسنس ہدایت یہ ہدایت کت پہ آیت دن
اللہ تعالیٰ یہ پید کر من آئی ہدایت دن اس سولر سسٹمس اندر ونکس پن ایکسیزن اندر سیکنڈس مزہ اکن یقن فرق اکن یقن گا یہ کیا وجہ سما ہدا ہم کر اللہ تعالیٰ پید پتاوت ہدایت دن آپ کس طرح رہو گے یہ کائنات کس پروردگار سن ہدایت ات چاہے جاندارن اندر چا بی جانن اندر چا جاندارن اندر چھ اگر ہوئی اکس گو تھن پیون چھ ووس یا اکس پرندس یا سا یہ ٹھول مز یا سا جانور چھ نیرن یلی گو ووس چھ زیون پتہ کوتھن گسن یہ گو ووس یہ چھ پت کن گسن امس گو دون زنگن درمیان کیاز امس آسن آمت یہ ہدایت کرن کی چھ چھ وی دودک انتظام پت کن دون دون زنگن درمیان یہ آسن تس شائی ژھاڑن اور یوتس کالس توتن واتن چھ امس کمی آسن یہ ووت یلی پتر یوت پیون امس کمی آسن یہ سمبا ادا امس آسن اخ ہدایت آمت کر کیاز اللہ تعالیٰ فراونس وون نلہ تعالیٰ اللہ تعالیٰ کور پودہ یوت کل شعین خلقہ سمبا ادا لہٰذا کرت ات چیز تہ پان بی اک ول نظر یم چیز ماز بار کھاڑن قرآن مجیدس قرآن مجیدن چھ کن شائع ووت یہ سا زمین ہسا چھ ساکن بلکہ یم تہ ات پٹھ رضا خان بریلوی ین اعتراض کرمت یمن مزن اخ اعتراض سی چھ کت ویڈیوس اندر کرن برونٹھ کن کہ اگر ہسا کن لایو ہیور کن اگر کن لایو ہیور کن زمین چھ کشش یہ کن کیاز چھ بی پیون اتنی پتھر لہٰذا کرت یہ کم علمی دراصل چھ یم ساتن زمین نژن چھ یہ چھ پننے ایٹماسفیئر ہیت یعنی اس امی ایٹماسفیئر چھنا آسان یہ فرکشن کے وجہ یہ ایٹماسفیئر ہیت نژن یہ زمین یوت نژن کی اس امی ایٹماسفیئر سہ نژن ات سی لہٰذا یہ چیز ثن یہ سا البتہ اخ چیز گھس یاد تھو قرآن رسول اکرم صلی اللہ علیہ وسلم اس ات متعلق اخ عقید ہچنمت سہ عقید تھو یاد تھی مسلمانن اندر زون ہندس یا آفتاب کس گروہنس متعلق یہ واقعہ سپدن یہ سا یہ رسول اکرم صلی اللہ علیہ وسلم سے دور خلاف یہ سا تہندس دورس اندر بخاری صدر چھ دہ شیت تیتم حدیث دہ شیت ژیتم حدیث راوی کرن بیان قال کسفت الشمس علی عہد رسول صلی اللہ علیہ وسلم رسول صلی اللہ علیہ وسلم سندس دورس اندر گو اک ساتن سورج گرہن لوگ یعنی آفتابس لوگ گرہن یوم ماتا ابراہیم یم دہ تہد فرزند مبارک ابراہیم رضی اللہ تعالیٰ عنہ گزرے یعنی رسول صلی اللہ علیہ وسلم سن نیچو یم سات گزرے فقال ناس تمہ سات ون لکو لک لگ ون کسفت شمس لموت ابراہیم فقال رسول اللہ صلی اللہ لکو لج پان ون کت کرنے دوپ ہے آفتابس لوگ گرہن یہ ہسا لوگ دراصل نبی اکرم صلی اللہ علیہ وسلم گزرے نیچو یہ ہسا لوگ اوے موجود یہ لوگ لک پان ون کت کرنے یعنی فقال ناس لکو لوگ پان ون کت کر فقال رسول اللہ صلی اللہ علیہ وسلم رسول اللہ صلی اللہ علیہ وسلم فرمو ان الشمس والقمر لا ينكسفان لموت احد ولا لحیاته رسول اللہ صلی اللہ علیہ وسلم کور ات متعلق تمے ساتھ عقید بیان دوپ نکھ لوکو یم کیا کت چھو کرن اللہ تعالیٰ سند یمن چیزن یم یا سا یہ شمس تو قمر چھ اس امہ پتہ بیاکھ حدیث چھ دہ شیت ژیتٲجی ات مز ان الشمس والقمر آیا آیتانی من آیات اللہ یم ہسا چھ نشانی اللہ تعالیٰ سند نشانین اندر آفتاب تو زون لا یکسفانی لموت احد فلا لحیاته ات چھ گرہن لگان کنسی مرنہ سی نہ کنسی زین سی یم چھ اللہ تعالیٰ سن نشانی یہ چھ عقید ہچناون رسول اکرم صلی اللہ علیہ وسلم مگر سانس معاشرس اندر چھ ون تہ یہ عقید اخ یہ چھ یون ون اگر ہسا کان پریگننٹ آس کان بینی امس ون ہے یہ انسان نبر نیر ات ہسا چھ سورج گرہن یا آفتا یا سا یہ زون چھ گرہن ثہ ہسا گھس یا سا یہ فلن چیز تو فستن چیز لہٰذا یہ توہم پرستش گھس تراوی عقید ہچنمت رسول اکرم صلی اللہ علیہ وسلم ات مز یہ کہ امہ سم نہ یہ کنسی مرنہ ستھ گھن نہ کنسی زین ستھ گھن تو بہرحال یہ عقائد ملحوظ نظر تھوتھ اوے عوام الناسس ویڈیو واتن مقصد چھ اتر یہ عوام الناس گھس زین یاب گھن وہ اخر داوانہ ان الحمد للہ رب العالمین.